بہٕ اوسُس آز بازر گوٚمُت۔ بازرٕ منٛز پیٚیہِ مےٚ أکِس نفرَس کُن نظر، یُس پایدٔلۍ ٲس پَکان، تہٕ مےٚ پیٚیہِ اَکھ لۄکٕٹ مۄکٕٹ کٲشِر دٔلیٖل ہنا یاد، تہٕ مےٚ دوٚپ، چھُنا صلاح، بہٕ کَرٕ تۄہہِ سۭتۍ یہِ شِیر۔ دَپان، اَکہِ وقتہٕ اوس اَکھ نفر، یہِ اوس پایدٔلۍ پَکان، دَپان، یہِ تھوٚک تہٕ أمۍ دِژ تھکہٕ ہنا أکِس جایہِ تہٕ دوٚپُن، ہے نہ، مےٚ چھُ عذاب گژھان، چھُنا صلاح، بہٕ اَنہٕ اَکھ سایکل رژھا لۄکٹُے مۄکٹُے پانَس کِژھ۔ دَپان، أمۍ اوٚن سایکلا تہٕ چھُ یہِ وۄنۍ چلاوان کینٛژَس وقتَس۔ تہٕ کینٛژِ کال آو أمِس خیال، دوٚپُن، ہے نہ، سایکل چلاونہٕ سۭتۍ تہِ چھُ عذاب گژھان، تہٕ چھُنا صلاح، بہٕ اَنہٕ وۄنۍ بایِک اَکھ۔ دَپان، أمۍ أنۍ اَکھ بایِک تہٕ چھُ وۄنۍ یِہوٚے چلاوان۔ دَپان، یہِ چھُ لَبَن کھسان، یہِ چھُنہٕ کٲنٛسہِ کُن نظرٕے دِوان، یہِ چھُ واوٕکۍ پٲٹھۍ آسان اَتھ بایکہِ پٮ۪ٹھ ژَلان۔ دَپان، کینٛژھ ٹایمہٕ بعد دوٚپ أمۍ، دوٚپُن، نہ، ییٚمہِ بایِک چلاونہٕ سۭتۍ تہِ چھُ عذاب گژھان، چھُنا صلاح، بہٕ اَنہٕ وۄنۍ گٲڑۍ۔ دَپان، وۄنۍ أنۍ أمۍ گٲڑۍ تہٕ چھُ وۄنۍ یہِ گٲڑۍ چلاوان۔ دَپان، کینٛہہ ٹایما یُتھُے گوٚو تہٕ أمۍ کٔر کٲم، یہِ چھُ وۄنۍ یِہوٚے گٲڑۍ چلاوان تہٕ دَپان، أمِس درٛاے یَڈ نٮ۪بَر۔ دوٚپُن، اوہو، اَمہِ سۭتۍ ہے گٔے زبردست پریشٲنی، بہٕ مۄٹیووُس تہٕ چھُنا صلاح، بہٕ گژھٕ وۄنۍ جِم۔ دَپان، یُتھُے یہِ جِم گوٚو، چھُ یہِ جِم کران تہٕ اَتہِ تہِ چھُ سایکل چلاوان۔ مےٚ آو نہٕ سمجھ، ہتا بایا، اگرے ژٕ سایکل اوسُکھ چلاوان تہٕ ژےٚ کَتھ اوسُے گاڑِ کھسُن؟